دوٚیِم طوٗفانہ کیٛاہ چھُ؟ یہِ یی وۄنۍ تِمن مسالکن منٛز، مُسلمان وٕنکیٚس خاموش، ممبر خاموش، محراب، کتھ منٛز مُسلمان لٔگِتھ؟ یعنی یِہنٛدِ پِروارِ منٛز ییٚتٮ۪ن مساجدن پٮ۪ٹھ مساجد چھِ، تبلیغن پٮ۪ٹھ تبلیغ چھُ، مُختٔلِف چیٖز چھِ، مگر مُسلمان تھووُکھ آوُر۔ یِہنٛدٮ۪ن مسجدن منٛز وٕنکیٚس لڑایہِ گژھان۔ آیا اَسہِ چھا ییٖژاہ رکعت تراویح پرٕنۍ کِنہٕ ییٖژاہ؟ یِم ژھٕنان اکھ أکِس جیٚپھۍ، أسۍ اکھ أکِس نالس تھپھ کٔرِتھ، أسۍ گٔژھۍ نالس تھپھ ژھٕنٕنۍ ہُمِس دُشمنس، ییٚمۍ بے حیٲیی ہُنٛد بازار گرم کوٚرمُت چھُ۔ أسۍ گٔژھۍ تھپھ ژھٕنٕنۍ نالن تٔمِس، ییٚمۍ ییٚتہِ بدحجٲبی تہٕ یہِ شراب نجس چیٖز اوٚن، مگر أسۍ پانہٕ ؤنۍ تھپھ ژھٕننس منٛز مشغوٗل۔ ہُتہِ آرام سان وٕچھِتھ، یِم جناب مہ کٔرِو کینٛہہ۔ أسۍ یوٚتن تام یِم پانہٕ ؤنۍ مسجدن منٛز افطارس سحرس لڑایہِ وۄتھن یِمن، یِم روزن اکھ أکِس جیٚپھۍ ژھٕنان، أسۍ روزو پننِس مِشنس منٛز کامیاب۔ یِہوٚے کوٗشِش چھِ وٕنکیٚس عالم اسلامس برابر چلان، عالم اسلامس پٮ۪ٹھ برابر۔